السلام علیکم ورحمۃ اللہ وبرکاتہ آز صبح صبح آسو تۄہہِ اکھ افسوس ناک خبر بوٗزمٕژ یۄس افسوس ناک خبر وٕنکیٚنَس تُہۍ تمچہِ کرٛیک تہِ ٲسِو حظ بوزان اکھ قۭمتی زندگی سپدے اسہِ نِش حظ جُدا پٲرِم پوٗرِس اندر حظ انسپیکٹر PDD ڈِپاٹمنٹُک حظ لاین شیران الیکٹرک کرنٹ لگنہٕ کہِ وجہ سۭتۍ حظ جان باغ سپدے اوس اللہ تعالیٰ کٔرِنَس غریٖقی رحمت ادا بیٚیہِ کٔرِن خاص کر تٔمۍ سٕنٛز یہِ فیملی لۄکٕٹۍ لۄکٕٹۍ فیملی چھِ خام موسوٗم عیال چھُ حظ تِمن دِیِن رۄب العالمیٖن حظ صبرِ جمیٖل حظ عطا أسۍ چھِ وٕنکیٚنَس حظ بِلکُل تٔتھۍ لوکیشنہِ پٮ۪ٹھ یہِ اِنسپیکٹر بوے چھُ تٔمِس ناو اَسہِ امتیاز احمد یُس حظ روزان وول چھُ چھتابل چھانہٕ محلس منٛز حظ روزان وول تٔمۍ سٕنٛز ڈیڈ باڈی وٲژ وٕنہِ حظ گرٕ صفے ماتم چھُ ییٚتہِ ہر اکھ چشم ہر اکھ دوس ہر اکھ رفیٖق سٕنٛدِس أچھن منٛز چھُ وٕنکیٚنَس حظ اوٚش اِوٕن اَسہِ تہِ چھِنہٕ یِم اِنسِڈنٛٹ اَسہِ تہِ چھِنہٕ یِتھۍ واقعات حظ برداشت حظ گژھان کِہیٖنۍ تِکیازِ سُہ چھُ اَسہِ سون کٲشُر بوے ہر اکھ قۭمتی زندگی سانہِ وطنہِ عزیٖزٕچ سُہ چاہے کُنہِ تہِ ڈِپاٹمنٹس ٲسۍ تن یا نارمل ٲسۍ تن کانٛہہ سُہ چھُ سٲنِس دِلس سۭتۍ آسان جُڑِتھ وٕنکیٚنس چھِ تِتھٕے کٔنی سٲنۍ چشم تہِ نم یِتھ کٔنۍ ہر أکِس دوستہٕ سٕنٛز ہر أکِس رفیٖق سٕنٛز ہر أکِس اِنسان سٕنٛز ییٚتٮ۪تھ حظ نم چھےٚ اللہ تعالیٰ کٔرِن غریٖقی رحمت عطا بیٚیہِ کٔرِنَس جنت الفردوس منٛز حظ اعلیٰ مُقام عطا بیٚیہِ اگر کانٛہہ تہِ ساہو خطا آسہِ سرزمیٖنس پٮ۪ٹھ سرزد گوٚمُت رۄب العالمیٖن کٔرِنَس تتھ درگُزر بیٚیہِ خاص کر أمۍ سٕنٛز فیملی لۄکُٹ لۄکُٹ خام عیال چھُ رۄب العالمیٖن یِم تِہنٛد تِمن حظ صبری جمیٖل عطا بوے اکھ چھُ اَسہِ حظ ییٚتٮ۪تھ أمۍ سٕے سۭتۍ کرو کَتھ کہِ یہِ بوے کیاہ اوس اسلام علیکُم وعلیکُم السلام ورحمتہ اللہ ناو ؤنتو پَنُن مےٚ چھُ حضرت ناو ظہوٗر احمد بٹ جِناب تُہۍ زٲنِو یہِ بوے واریاہ اَصٕل پٲٹھۍ واریاہ اَصٕل پٲٹھۍ حظ یہِ اوس نہٕ مےٚ دوس حظ کیٚنٛہہ یہِ اوس مےٚ خاص بوے حظ خاص حظ خاص قریٖبی بوے حدٕ کھۄتہٕ زیادٕ قریٖبی حظ یِمن سۭتۍ کیازِ کہِ أسۍ ٲسۍ پَتھ ڈے صُبحٲے وَٹسایپَس پٮ۪ٹھ پانہٕ ؤنۍ حظ یہِ کَتھ باتھ کران ہر ہمیشہٕ چھِنہٕ کہِ آز اَسہِ وٲتۍ لگ بگ 10-15 ؤری أکِس جایہِ رُکاوو تۄہہِ اَسہِ بوٗز یہِ اوس واریاہ ہمبل واریاہ نیک دِلُک اِنسان اوس بہٕ چھُس وَنان حضرت مےٚ چھِ ییٖتۍ وٕنیُک تامَتھ وٕچھمٕتۍ مگر أمِس چھُنہٕ اِنسان چھُ مےٚ نہ نظرِ گوٚمُت نہ چھُم وٕچھمُت حظ خۄدا کٔرِنَس پُرنوٗر قبر اَسہِ لوٚگ وٕنکیٚن پوٗرٕ علاقَس شاک ییٚمہِ ساتہٕ اَسہِ بوٗز اِمتِیاز صٲبَس اکھ گُزریو مےٚ ووٚنُکھ جِناب پانَس یقیٖن کینٛہہ کیازِ مےٚ چھِ أمِس سۭتۍ راتھ گوٚو مےٚ أمۍ سٕے مُلاقات أمۍ ووٚن مےٚ دوٚپمُت بہٕ یِمہٕ پَگاہ أسۍ یِمو یِکوٹے چاے گرِ یہِ اوس بہٕ چھُس یِمن باقین باین تہِ رِکویسٹ کران یِم تہِ اَتھ ڈِپاٹمنٹس منٛز سٔروِس کران چھِ گۄڈٕ گوٚو پَنٕنہِ پانُک خیال تھاوُن اَگرے کٲنٛسہِ علاقس پاور روزِ 2-3 گٲنٛٹہٕ بنٛد کٕہٕنۍ مَرِ نہٕ مگر ییٚمہِ سۭتۍ تاوَن پیٚوان چھُ سُے چھُ مَران سُے چھُ مَران کیٛاہ بہٕ وَنہٕ کہِ بوے خاص عزیٖز سون یُس اَسہِ کرٛیٚہن منٛز کھوٗنٛٹ اوس تُہۍ چھِو أمۍ سٕنٛدۍ گرِکٮ۪ن ہِنٛز وٕنکیٚن یہِ چھُ اَسہِ سانہِ خٲطرٕ اکھ عبرت ناک واقع یہِ ما چھُ دَپو یہِ چھُ 70-90 چھُ واریاہ لۄکُٹ أمِس آسان کَم سے کَم آسان أمِس مےٚ باسان 15-20 ؤری وٕنہِ سٔروِس حظ یہِ چھُ یوٗتاہ أمِس چھُ خام عیال تاوَن پیٚیہِ أمِس پَنٕنہِ جَبٲنی حظ بہٕ وَنو تۄہہِ اکھ چیٖز یہِ اوس اَنڈر ڈیوٹی حظ وٕنکیٚن یہِ اوس بِچارٕ پاورَس سۭتۍ کران پٮ۪ٹھے لَگووُکھ پاوَر یہِ کیاہ یہِ کُس مےٚ ؤنۍ تو تُہۍ نبی سٕنٛدِ پاسہٕ یہِ کُس مُصیٖبت چھُ اَگرے نَفر کٲم چھُ کران گۄڈٕنیٚتھ چھُ آسان اِنفارمیشن ترٲوِتھ نَفر چھُ کٲم کران پٮ۪ٹھ ترٛاوو پاوَر تُہۍ وٕچھِو پانے کرٛیٚہن منٛز اَسہِ وٕنکیٚن دَگ حظ اِنسان چھُنہٕ ہٮ۪کان کَتھ تہِ کٔرِتھ کِہینۍ یہِ چھُ سونٛچُن اَسہِ أسۍ بہٕ چھُس یِمن باقین باین تہِ گُزٲرِش کران رِکویسٹ اَگر تُہۍ کھسان ٲسِو گۄڈٕ ٲسِو پَنٕنہِ پانُک سونٛچان گۄڈٕ ٲسِو پَنٕنہِ عیالُک سونٛچان گۄڈٕ گٔے پَنٕنۍ زندگی پَتہٕ پاوَر روزِ بنٛد تَمہِ سۭتۍ مَرِ نہٕ کٕہٕنۍ جانان چھُ مۄکلان یہِ چھُ سانہِ خٲطرٕ واریاہ مُشکِل حظ گژھان کرٛیٚہن منٛز وۄتھان تَتھ روز اَتہِ حظ رُکاوو تُہۍ تِکیازِ أکِس اِنسانَس پَتہٕ چھُ آسان یُس روزگار کِس تَلاشَس منٛز چھُ درٛامُت آسان یہِ چھُنہٕ یِہوے یوت ییٚمہِ دُنیٲیی فٲنی منٛز فوت سَپدان کینٛہہ یِم چھِ تِم سارے اُمیدٕ بَچن ہِنٛز فیملی ہِنٛز یِم أمۍ خاب چھِ آسان پَنٕنٮ۪ن عیال خٲطرٕ تِم تہِ چھِ اَتھ سۭتۍ حظ اللہ تعالیٰ بَچٲیِن دَفن حظ گژھان مےٚ ؤنۍ تو أمۍ سُنٛد عیال کیاہ چھُ حظ حضوٗر أمِس چھِ مےٚ باسان بَچہٕ زٕ تہِ حظ لٔڑکہٕ تہٕ لٔڑکی چھِ لۄکٕٹی آسان لۄکٕٹۍ حظ تِم حظ چھِ وٕنہِ دۄدٕ بَچہٕ تِم چھِنہٕ وٕنہِ تیٖتیٛاہ بٔڑۍ حظ کینٛہہ یہِ چھُ پانہٕ لۄکُٹ تہِ کٔرِو پَتہٕ أمِس 15 ؤری سٔروِس آسان کیاہ بَچہٕ آسان أمِس چھُ واریاہ لۄکچہِ ایجہِ منٛز خاندر حظ گوٚمُت أمِس گوٚو واریاہ لۄکچہِ ایجہِ منٛز خاندر چھُنہٕ تیوٗتاہ بوٚڑ حظ کینٛہہ تُہۍ کٔرِو پانہٕ أمِس کَم سے کَم آسان أمِس مےٚ باسان 15 ؤری وٕنہِ سٔروِس کَم سے کَم مےٚ ؤنۍ تو یۄس پیشتَل حظ اِنسپیکٹر یِتھۍ واقعہٕ آسہِ سانہِ کٔشیٖر منٛز واریاہ واریاہن جاین گٔے لاین مین بِچٲرۍ حظ تار شیرنہٕ خٲطرٕ کھٔتۍ تَتہِ سپدے أمِکۍ تارِ مطلب الیکٹرک کَرنٹی شِکار اِوٕن اگر یہِ PDD ڈِپاٹمنٹس سۭتۍ وابستگی اوس تھاوان تَتھ أسۍ وَنو تَتھ مَچہِ یا تَتھ یُس تَتھ ہیڈ کواٹر چھُ یِوان تِمن آسہِ ہا نہ اِنفارمیشن تِمو کِتھ پٲٹھۍ ترٛوو یہِ پاور میٲنۍ کَتھ حظ سَر اَتھ چھُ گۄڈٕنیٚتھٕے حظ اِنفارمیشن آسان ییٚتہِ چھِ اَنڈر مینٹینس چھِ کٲم چلان ییٚتہِ بِلکُل اِنفارمیشن چھُ گۄڈٕ اَتھ چھُ آسان باضٲبطہٕ سِگنیچر تَمہِ ساتہٕ یِمن پاور ریسٹور آسان چھُ کَرُن تَمہِ ساتہٕ چھُ بیٚیہِ گژھان جے ای صٲب سِگنیچر کَرنہِ ہیٚکِو تُہۍ کٔرِتھ ریسٹور پاور کٔرِو کیمرا پَکنٲیِو تُہۍ یوکُن تُہۍ وٕچھِو تُہۍ وٕچھِو وٕنکیٚن کہِ یہِ چھُ سانہِ خٲطرٕ عبرت ناک واقعہ کیازِ یُس اَسہِ بوے یہِ اوس اَسہِ اِنسپیکٹر اَپٲرۍ کِنۍ یُس اَسہِ بوے حظ أمِس ٲسۍ 15 ؤری گٔمٕتۍ مَگر أمِس چھِ اَسہِ ایز برٛدر چھِ اَسہِ أمِس سۭتۍ حظ وٕنیُک تامَتھ یہِ اوس نہٕ
تمہِ آیہِ نفرٕے ییٚمۍ آسہِ کٲنٛسہِ وُنیُک تامَتھ اِزاح واتنومُت. بِلکُل بِلکُل. یہِ اوس واریاہ نیک سیٖرت, یہِ اوس واریاہ واریاہ ہیلٕپ فُل اِنسان اوس, یہِ واریاہ نیک سیٖرت اِنسان اوس. بِلکُل, اَسہِ تہِ کٔر یہِ دَپان یہِ چھُ واریاہ نرم اوسمُت, واریاہ واریاہ یہِ اوس واریاہ. تُہۍ اَگرے حضرت مےٚ سۭتۍ تہِ ٲس أمِس فرٛینٛڈشِپ, اَگرے تُہۍ باقین تہِ پرٛژھِو تۄہہِ وَنہِ نہٕ أمِس مُتعلِق کٕہٕنۍ کہِ یہِ ہسا اوس ہُتھ کٔنۍ یہِ ہسا اوس ہُتھ کٔنۍ, کیازِ کہِ تۄہہِ چھُنہٕ أمِس سۭتۍ جِناب زان پہچان کیٚنٛہہ. أسۍ زانُن واریاہ اَصٕل پٲٹھۍ, خۄدا کٔرِنَس پُرنوٗر قبر. یہِ چھُ واریاہ نیک سیٖرت اِنسان. اَمہِ موٗجوٗب چھِ تُہۍ وٕچھِو پانہٕ تہِ, وٕنہِ چھُ ییٚتہِ کۭتیاہ لُکھ چھِ أمِس ییٚتٮ۪تھ کھڑا کھڑا چھِ أمۍ سٕنٛز. وٕنکٮ۪ن چھِ سٲری, اَگرے اِنسان چھُ وٕچھِو, تُہۍ چھِو ہر کٲنٛسہِ أچھن منٛز وٕچھِو تُہۍ أچھ أدرِ, کٲنٛسہِ ہِنٛز أچھ وٕچھِو نہٕ تُہۍ خۄشِک وٕنکٮ۪ن. یہِ کٔرِو تُہۍ پانے نظر کہِ یہِ کوٗتاہ نیک سیٖرت اِنسان اوس, أمۍ کوٗتاہ چھُ ہر کٲنٛسہِ رٔژروومُت. بِلکُل حضوٗر, بِلکُل حضوٗر, یہِ چھِ حقیٖقتٕچ کَتھ. واریاہ کیس گٔے یِتھ سانہِ کٔشیٖر منٛز یَتھ منٛز سانہِ کٔشیٖر ہِنٛدِس واریاہ قۭمتی زُو حظ ضایہِ سَپدے, چاہے سُہ لاین مین ٲسۍ تن, اِنسپیکٹر ٲسۍ تن, خاص کر پی ڈی ڈی ڈِپاٹمنٹس منٛز سَپدے یِم زیادٕ واقعات. کالہٕ کاج یِم حظ چھِ آزُک واقع, ہر ہمیشہٕ چھِ أسۍ کالہٕ کاج پیپر چھِ کھولان, راتھ ہسا گوٚو اِنسپیکٹر لٲن منٛز گوٚو بۄن, ییٚمِس ہسا گٔے بۄنہٕ کَنۍ ڈیتھ. مگر ڈِپاٹمنٹس تہِ چھُ سونٛچُن, اَگر ہسا یِم جانان چھِ کٲم کران, اَسہِ ہسا گژھِ یِمن گژھِ خۄدا کوٚر حِفاظت کَرُن, تَمہِ پَتہٕ چھِ أسۍ یِمن ییٚتٮ۪تھ رٲچھ. مگر بہٕ وَنو تۄہہِ, اَگرے یِم کٲم ٲسۍ کران, پاوَر چھُ بنٛد, أمِس آو پاوَر شاک, گوٚو پَتھر, بۄنہٕ کَنۍ گٔے أمۍ سٕنٛز ڈیتھ. یہِ چھُ حسرت سانہِ خٲطرٕ. بِلکُل بِلکُل بِلکُل, یہِ چھُ افسوٗسناک واقعہ. ناظرینو کرام, تُہٕنٛدِ تۄہہِ تام چھِ أسۍ وٕنکیٚنَس حظ لایِو وِجوَلٕز ہاوان چھتابل چھانہ محلہٕ پٮ۪ٹھٕ. اکھ افسوٗسناک واقعہ آو سانہِ شہرِ سرینگرَس منٛز پیش. پٔرِم پوٗرہ علاقَس منٛز چھُ اوسمُت یہِ بوے سون حظ ڈیوٹی, یَتھ منٛز حظ أمۍ لایِن شیران اٮ۪لیکٹِرٛک کَرَنٛٹ لَگنہٕ کہِ وجہ سۭتۍ حظ ییٚمہِ دُنیٲیی فٲنی منٛز حظ فوت سَپدیو. یہِ بوے چھُ چھتابل چھانہ محلُک روزَن وول, حظ خام لۄکُٹ خام عیال چھُ. پی ڈی ڈی ڈِپاٹمنٹَس پَزِ یِتھٮ۪ن واقعاتَن پٮ۪ٹھ روک لگاوٕنۍ حظ, تِکیٛازِ یِتھۍ واقعات آیہِ واریاہ پیش حظ, یَتھ منٛز سانہِ وطنہِ عزیٖزٕکۍ واریاہ قۭمتی زُو حظ ضایہِ سَپدے. اللہ تعالیٰ کٔرِن ییٚمِس غریٖقہِ رحمت حظ عطا, جنت الفردوس منٛز کٔرِنَس اعلیٰ مُقام عطا. بیٚیہِ اگر کانٛہہ تہِ ساوُکت آسٮ۪س سرزٔمیٖنَس پٮ۪ٹھ سرزد گوٚمُت, تِکیٛازِ اِنسان چھُ, اِنسانَس نِشی چھِ غلطی حظ سَپدان, تہٕ اللہ تعالیٰ کٔرِنَس تِمن حظ درگُزر. بیٚیہِ دِیِن خاص کر أمۍ سٕنٛزِ فیملی صبرِ جمیٖلا کٔرِنَس حظ عطا. دِیِو مےٚ اِجازت. اَسلامُ علیکُم ورحمتہ اللہ وبرکاتہ.